السلام عليكم ورحمة الله. يس وينكنس اسي موسمي حالت چھ کشیر منز امہ حوالہ چھ سون زمیندار طبقہ خصوصا یس اسی اپل گروور چھ سہ واریاہ زیادہ پریشان اس چھ گروور کرن فون کہ وۄنۍ کس دوا کرو تو اس کرو پنس زمیندار بھائیس گزارش کہ اگر ٹھیک رود برہ اس دوا کورمت ٹھیک پریشان گھن ضرورت کی ٹھیک بالکل تھی بودوار دوا کرنے ضرورت چھ تھی بودوار کہین تھی پیارو البتہ امس واریاہ ٹائم اس گوم دہ دہ زیادہ اس گمت تمہ سات رود سٹارٹ گو تو تہند خاطر بہتر کہ سہ گھر بودوار پگہ تہ آس تھوڑا یس شاور تو ان شاء اللہ بودوار آس اصل موسم تم دہ گھر سہ بہتر گو تم دہ کھانا دوا کر اس سٹیج آس سٹیج وائز اگر پیٹل فال یا مٹر دان سٹیج تمہ سات کمن دوا تمو مز گھر سہ کھانا دوا البتہ صرف یوت یوت کیونکہ ازیک یہ سٹیج ژونٹ واریاہ لکٹ نمبر اخ نمبر زدریر باغن من زمین واریاہ ادر ات مجھے ہائی ہیومڈیٹی ات مجھے دوا جلدی خشک گھن کہین یل دوا جلدی خشک گھس واریاہ ٹائمس ژونٹس پہ روزان امس رزٹنگ گھن یا کھر گھن تو اچھے تقریباً ژتجی پنژہ پرسنٹ آرچری ان کھری ہن واریاہ زیادہ شکایت یہ شکایت گزارش اس یہ کریں کہ یہ کھری ہند چانس گھن زیادہ ہورن اگر اس تھوڑا مکس کرو دوا ات مز چونکہ واحن ونکس پرابلم کنچ ایفڈ شپینس یا کلگام کن کچن علاقن مز تم گھن تو کرن سی ایفڈ دوا رلان یور کن فنگسائڈس ست ام سی کھر گھن زیادہ خطر یا شامنس اوائڈ کرن دوا صبح کرن دوا تاکہ دہس پہ تاف اس یہ دوا گئی جلدی خشک تو امہ علاوہ ونکس زمیندار بھائیس اس زمیندار بھائی تم یم زن کرانک پرابلم باغن کہ فروٹ سیٹ اشو یا فروٹ فال اشو یم سات تم موسم خراب گھن پوشن من گو موسم خراب فروٹ سیٹس پہ اثر پیون یا پت بت گھس موسم خراب تم سی فروٹ فال گوڑ فروٹ سیٹ گھن وی پی جی آر وی جی آر کرت فروٹ سیٹ اس گھن پہ یتھے موسم خراب گھن تو یکدم پت ات زن یہ گومت اصل سیٹ یہ وست پیون واریاہ سکسس ریٹ تک واریاہ تو مگر واریاہ وست پیون بہت سن ان زمیندار بائن دم تھوڑا کر بہ سوال کہ مطلب ہمیشہ روزان اس یہ ونان کہ مجھے فروٹ سیٹے گھن یا مجھے فروٹ فال گھن زجی پرابلم باقی پرابلم تم ہو مینیج کرت مگر یم سات کرانک پرابلم اس فروٹ سیٹس یا زن اس فروٹ فال گھن خاص کر فروٹ فالس یہ کمپلیکس واریاہ زیادہ کمپلیکس واریاہ تم تہ گروور ان بچارن یم چیز ہکن مینیجی کرت مے باسان بیسٹ تہند خاطر یہ ریگولر پرابلم تہند خاطر بیسٹ تم پہ ایچ ڈی پی سسٹمس کن گھن کی ایچ ڈی پی سسٹمس یہ زن واریاہ زیادہ فائدہ تک فائدہ یہ تہ نا فروٹ سیٹ ایشو آسان تو چاہے بہ ون صرف گالا گالا سیلف پالنیٹڈ تو بلکہ یہ ڈیلیشس تہ ویرائٹی تر مز تم ڈیلیشس ویرائٹی ایچ ڈی پی سسٹمس مز تم تن فروٹ سیٹک کان ایشو کہین تو بیس زن یہ سا یہ فروٹ فال تن ات ایچ ڈی پی سسٹمس مجھے فروٹ فال ایشو تہ کہین آسان مجھ باسان تم پہ آج یہ کھانا سوچن کہ ہمیشہ پریشان گھن امہ خاطر ٹھیک کی ام کھت بہتر تم یہ آلٹرنیٹو زن ایچ ڈی پی سسٹم اکنت پہ تم وی گھن تاکہ یہ پریشانی روزن ہمیشہ کہین السلام علیکم.